1 لچھ رۄپیہِ۔ اللہ اکبر۔ ذکر خدای واحد۔ بر لب ژٕ تھاو جٲری۔ 5000 رۄپیہِ، الحمدللہ۔ چونکہ یپٲرۍ آو حاجی غلام نبی کھانڈے صٲب، الحمدللہ، اللہ اکبر، اللہ اکبر۔ حاجی غلام نبی کھانڈے صٲب، یِمن اوس گرِ آز، یہِ چھُ اللہ تعالیٰ چھُ یِمنٕے چیٖزن جنت دِوان۔ رۄب دپان مال تہٕ بیٚیہِ جان۔ رب العالمین چھُ یِمنٕے چیٖزن پتہٕ جنت دِوان۔ چونکہ یِمن اوس گرِ یہِ ہکھُر چھُ یِمن آز قریب قریب لگہِ، مےٚ باسان رۄپیس 10-15 ساس زیادٕ۔ 17,000 رۄپیہِ آیہِ أمِس، الحمدللہ۔ یعنی یہِ چھُنہٕ کُن نہٕ اَسہِ کینٛہہ، یہِ چھُ دَپان بہٕ ہسا دِمہٕ أمِس 17,000، یعنی یہِ گژھِ اَمہِ ہیوٚر تہِ انشاءاللہ۔ گوٚو حاجی غلام نبی کھانڈے صٲبس اگر أسۍ کمہِ کمٕے تھاوو، یِم چھِ دَپان أسۍ ہسا دِمو 17,000 رۄپیہِ، الحمدللہ، الحمدللہ۔ تہٕ بیٚیہِ دِژاے بیٚیہِ صاحبن 5000 رۄپیہِ۔ محمد ایوب گنایی صٲب چھُ دَپان بہٕ دِمہٕ 3000 رۄپیہِ، بہٕ دِمہٕ 3000 رۄپیہِ۔ آز چھُ یہِ غٲرت، آز چھُ غٲرت لڑکاوُن۔ آز وٕچھِ بہٕ یعنی یتھ بستی اندر کۭتیاہ چھِ آز یہِ حظ یہِ دیندار، غٲرت مند آسن وٲلۍ، خرچاون وٲلۍ۔ آز چھُو تۄہہِ پٔزۍ پٲٹھۍ خرچاوُن رب العالمین سٕنٛدِ رضا خٲطرٕ۔ رۄبہٕ سٕنٛدِ رضا خٲطرٕ چھُ آز تۄہہِ دیُن انشاءاللہ۔ وٕنکٮ۪ن چھُ یعنی یُس سیریل نمبرس منٛز چھُ، سُہ چھُ حاجی غلام نبی کھانڈے صٲب۔ حاجی غلام نبی کھانڈے صٲب، یعنی یِہنٛز بوٗلۍ چھِ وٕنکٮ۪ن، یِم کرن یُس زن 17,000 رۄپیہِ چھِ ونان، بہٕ حظ دِمہٕ أمِس 17,000 رۄپیہِ۔ تہٕ بیٚیہِ صاحبن دِتۍ 5000 رۄپیہِ، بیٛاکھ دَپان بہٕ دِمہٕ 3000 رۄپیہِ۔ أتھۍ پٮ۪ٹھ چلہِ نہٕ آز کینٛہہ انشاءاللہ۔ آز چھُو تۄہہِ خرچاوُن، یعنی پتہٕ ژھانڈو نہٕ أسۍ کینٛہہ، پتہٕ چھنہٕ اَسہِ ضروٗرت کینٛہہ، أتھۍ چھِ اَسہِ ضروٗرت۔ اگر آز مسلہٕ اَسہِ فُلفِل گژھِ، أسۍ والو سورُے نکھٕ انشاءاللہ، پتہٕ کرہو نہٕ تۄہہِ تنگ کینٛہہ انشاءاللہ۔ اس لیے چھُ آز سارنٕے لُکن یتھ اندر حصہٕ نِنٕچ کوٗشش کرٕنۍ۔ اللہ تعالیٰ کَرِوٕ دُنیا تہِ آباد، رۄب کَرِوٕ آخرت آباد۔ یِم 500، 1000، یِم چھِ اللہ تعالیٰ کٔرنو پننہِ دربار قبوٗل۔ اللہ تعالیٰ کٔرنو۔ باشر۔ محمد رفیق کمار باشر۔ محمد رفیق کمار صٲب، تُہۍ وٕچھِو غٲرت کیٛاہ گوٚو، دَپان بہٕ دِمہٕ 1200 رۄپیہِ۔ اللہ تعالیٰ کٔرنَس پننہِ دربار قبوٗل۔ أمۍ دِتۍ 1200 رۄپیہِ۔ آز چھُ پونٛسہٕ والٮ۪ن چھُ آز امتحان۔ آز چھُ وٕچھُن کٲنٛسہِ چھا پونٛسہٕ ٹوٹھ، کٔمِس چھُ آخرت ٹوٹھ۔ سودا چھُ جنتُک، سودا چھُ جنتُک۔ آز چھُو تۄہہِ پٔزۍ پٲٹھۍ جنت کِس گرس، جنت کیازِ حدیث مبارک چھُ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلمو، فرمووُکھ، "احب البلاد الی اللہ مساجدها"۔ اللہ تعالیٰ چھِ پسندیدٕ جاے، سۄ کٔر مسجد بیان حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ أتھۍ مسجد چھُ آز اختتٲمی پروگرام، آز چھِ تاج پوشی مسجد کرٕنۍ۔ آز چھُ وٕچھُن کُس غٲرت مند مسلمان آسہِ خۄش قسمت یُس یہِ تاج پوشی اتھ پننیو اتھو کرِ انشاءاللہ۔ رب العالمینس منگو، پروردگارا واریاہ چھِ نیاز تراوان، پروردگارا یِہُنٛد یہِ نیاز کر قبوٗل، رۄبا یِہِنٛدۍ حاجات کر روا، پروردگارا یِہِنٛدۍ مُشکل کر حل۔ آز چلہِ نہٕ 500 تہٕ ساسو سۭتۍ کینٛہہ، آز چھِ اَسہِ واریاہ رقم ضروٗرت۔ منظور احمد مانتو نا، منظور احمد مانتو صٲب، یِمو دِتۍ 1500 رۄپیہِ۔ اللہ تعالیٰ کٔرِنکھ پننہِ دربار قبوٗل۔ رۄب کٔرِنۍ یِہِنٛدۍ حاجات روا، رۄب کٔرِنۍ یِہِنٛدۍ مُشکل حل۔ سہیل احمد فتح پورہ۔ سہیل صٲب چھُ فتح پورُک روزن وول۔ لٔڑِکھ پورِکھ دِنہ ژھٮ۪پھ۔ فتح پورُک یہِ منظرِ عامس پٮ۪ٹھ۔ مےٚ باسان یہِ چھُ غٲرتس چیلنج۔ وٕچھ حظ، مےٚ کٔرِو نہٕ کینٛہہ، بہٕ وۄتھٕ واز پرٕ تہٕ ژلہٕ گرٕ۔ وۄنۍ گوٚو کُلس پٮ۪ٹھ چھُنہ لسُن وسُن تۄہہِ ییٚتھس۔ فتح پورُک آو سہیل احمد فتح پور پٮ۪ٹھ، أمۍ دِتۍ 3500۔ لٔڑِکھ پوٗرُک گژھِ بتہٕ کھیٚنۍ، لٔڑِکھ پوٗرُک دِیہ ژھٮ۪پھ چھُ مےٚ یہِ۔ مےٚ باسان یہِ چھُنہٕ شایانِ شان کینٛہہ۔ اس لیے چھُ تۄہہِ آز سارنٕے آز بھرپوٗر معاونت کران، مدد کرُن۔ رب العالمین کرِ قدمن مدد، رۄب کرِ تُہُنٛد جٲیز حاجات روا، رۄب کرِ تُہُنٛد مُشکل حل۔ بیٛاکھ آو کُس تام صٲحب یپٲرۍ۔ کوتاہ چھُ؟ یہِ کُس چھُ؟ شبیر احمد یتو۔ کتہِ پٮ۪ٹھ؟ لٔڑِکھ پورِ۔ لٔڑِکھ پورِ، الحمدللہ۔ لٔڑِکھ پورِ کٮ۪ن مُبارک۔ شبیر صٲبس گوٚو غٲرتس چیلنج۔ شبیر صٲب آو منظرِ عامس پٮ۪ٹھ، دوٚپُن، "نہ حظ، بہٕ دِمہٕ 10,000۔" الحمدللہ، اللہ تعالیٰ کٔرنس قبوٗل، رۄب کٔرنس قبوٗل۔ رۄب کٔرِن أمۍ سٕنٛدۍ حاجات روا، رۄب کٔرِن أمۍ سٕنٛدۍ ہم تہٕ غم دوٗر، رۄب کٲسنس پریشٲنی، رۄب کٔرِنکھ دُنیا آباد، رۄب کٔرِنکھ آخرت آباد۔ لیکن ناو نہٕ کینٛہہ، 10,000 بیٛاکھ۔ الحمدللہ، کُس تام دپان نامعلوم، اسہِ نِش چھُ نامعلوم، لیکن ہُمِس چھُ معلوم۔ اے معلوم زانن والہِ پروردگارا، أمۍ سٕنٛدۍ حاجات، دپان 10,000 رۄپیہِ دِم، دپان مےٚ دِیِو صرف اکاؤنٹ نمبر، بہٕ ترٛاوہو 10,000۔ پروردگارا، اسہِ نِش چھُ نامعلوم، ژےٚ چھُے نا معلوم أمِس کم حاجت چھِ، أمِس کم مشکل چھِ، أمِس کم پریشٲنی چھِ۔ رۄبا، أمۍ سٕنٛدۍ حاجات کر روا، أمۍ سٕنٛدۍ مشکل کر حل، أمۍ سٕنٛز پریشٲنی کر دوٗر۔ رب العالمیٖنہ، یِم ییٚتھس أنٛدۍ پٔکۍ جمع چھِ، رۄبا، سارنٕے ہٕنٛدۍ حاجات کر روا۔ اگر ہتُر آسہِ۔ بیٚیہِ بیٛاکھ نامعلوم، بیٛاکھ نامعلوم 10,000 رۄپیہِ، بیٛاکھ نامعلوم 10,000 رۄپیہِ۔ یِم چھِ اسہِ نِش نامعلوم، لیکن ہُمِس چھُ معلوم، ہُمِس چھُ معلوم۔ اے رۄبا، یِہنٛدۍ حاجت کر روا۔ اے معلوم رب العالمیٖنہ، یِہنٛدۍ حال چھے پاے، یِہنٛدٮ۪ن حالن پٮ۪ٹھ کر رحم، یِہنٛدٮ۪ن عیالن پٮ۪ٹھ کر رحم۔ رب العالمیٖنہ، یِہُنٛد دُنیا کر آباد، یِہُنٛد آخرت کر آباد۔ أسۍ ژلو نہٕ۔ وٕچھ حظ، ییٚلہِ نہٕ مولویَس بۄچھِ لگہِ، تۄہہِ کیٛازِ لگِوٕ؟ بہٕ چھُس آمُت دوٗرِ پٮ۪ٹھ، تُہۍ بامبرِزیو نہٕ کینٛہہ، کیٛازِ یِم چھو آسان خۄش قسمت مجلس۔ اللہ تعالیٰ کرِ سون دُنیا آباد، رۄب کر سون آخرت آباد۔ کٔمۍ تام دِتۍ بیٚیہِ 2,000 رۄپیہِ، اللہ تعالیٰ کٔرِنَس قبوٗل، رب العالمیٖن کٔرِن أمۍ سٕنٛدۍ حاجات روا۔ وٕنکٮ۪ن چھُ لیٖڈِنٛگ وَن یَتھ وَنو، سُہ گوٚو غلام نبی کھانڈے صٲب۔ وۄنۍ چھُ مال ٹوٹھ آسُن، یہِ آو مال ہٮ۪تھ، بیٛاکھ آو کُس تام 2,500 ہٮ۪تھ۔ پروردگارا، یہِ نذران کرُس قبوٗل۔ رۄبا، یِہنٛدۍ حاجات کر روا۔ رۄبا، یِہُنٛد مُشکِل کر حل۔ پروردگارا، یہِ گام آسی پرٛاران، یہِ بستی آسی پرٛاران۔ رۄبا، ییٚتہِ چھِ کورِ مٲلۍ آز آمٕتۍ۔ رۄبا، یِم چھِ گوٚبرٕ مٲلۍ۔ رۄبا، یِم نوجوان چھِ بے روزگار۔ اے روزگار عطا کرن والہِ، رۄبا، یِمن چھے پژھ تہٕ اُمید آز چانہِ رحمتٕچ، چانہِ مغفرتٕچ۔ رۄبا، یِم کرُکھ آز پننہِ دربار مالا مال۔ رب العالمیٖنہ، یِمن کر رزق عطا، حلال رزق کرُکھ عطا، حلال روزگار کرُکھ عطا۔ رۄبا، زینن والٮ۪ن کر قدمن مدد۔ رۄبا، یِہنٛدۍ جٲیز حاجات کر روا۔ لیکن یُس یہِ حظ یہِ تاج پوشی ہُنٛد حق چھُ وٕنکٮ۪ن تھاوان، یہِ چھُ غلام نبی کھانڈے صٲب۔ کھانڈے صٲب کُس گوٚو؟ تَلہٕ حظ کھانڈے صٲب، ژٕ یہِ نزدیٖک پہمتھ، بہٕ گژھٕ ہا خۄش، بہٕ دِمہٕ ہا رویَس نظر، بہٕ دِمہٕ ہا بُتھِس نظر، یِہوٚے گوٚو حلال مال۔ تَلہٕ حظ نزدیٖک پہمتھ یہِ کھانڈے صٲب، وَلہٕ حظ یہِ نزدیٖک۔ نہ حظ یِژھ خۄش قسمت مجلس کۄس، نہ حظ یِژھ برکت واجِنۍ مجلس کۄس، یِہوٚے گوٚو مال، یِہوٚے گوٚو رٕژر۔ بیٚیہِ آو کُس تام 2,000، دَپان اکاونٹس ترٛاو، اکاونٹ نمبر دِیِو، ؤلِو لگے گوٚبُر، وَلہٕ لگے جگڑٕ۔ پروردگار کٔرِنۍ نذران قبوٗل۔ یِم حظ گٔے غلام نبی کھانڈے صٲب، یِمو دِتۍ 17,000، یہِ چھُ فرزند حظ تٔمۍ سُنٛد۔ یِہوٚے گوٚو نا اولادِ صالح، یِہوٚے گوٚو نا رُت نیٚچُو، أمۍ سٕنٛدۍ نیٚچوِس وَنو فاتحہ کُل۔ یِہوٚے گوٚو یُس تُہۍ أنٛدرٕ کَنہِ چھِو پران، وقل رب ارحمہما کما ربیانی صغیرا۔ یِہوٚے گوٚو مٲلۍ سُنٛد وفادار، یِہوٚے گوٚو مٲلۍ دیٖندار اولاد۔ دَپان، بہٕ ہسا دِمہٕ 17,000 رۄپیہِ۔ دَپان حظ، بہٕ دِمہٕ 20,000۔ الحمدللہ، اللہ اکبر۔ دَپان، 20,000 رۄپیہِ دِمہٕ۔ کوتاہ دِمہٕ؟ 20,000 رۄپیہِ۔ یِم ہسا چھِ 20,000 رۄپیہِ گٔنٛزراوٕنۍ۔ یِمن چھُ، ہا؟ نٮ۪بر پہمتھ تہِ لگے۔ یہِ کیٛاہ آو بیٛاکھ گوٚبُر؟ دَپان، 25,000 رۄپیہِ دِمہٕ۔ کوتاہ دِمہٕ؟ وۄنۍ گوٚو اکھ گُزٲرِش چھم، یُس ییٚتہِ دِیہِ، یُس ییٚتہِ تھَس پیٚیہِ، تٔمِس چھُ دیُن۔ یعنی یہِ چھُنہٕ اللہ بچٲوِن دِنُے ہوت، وننُے ہوت، یہِ چھُ دیُن۔ یہِ گوٚبُر دَپان، تۄہہِ کیٛاہ چھُو ناو؟ توحیٖد الخلیٖل۔ توحیٖد الخلیٖل، الحمدللہ۔ خلیٖل اللہ ژےٚ تس چھُے نہ یِوٲنی، ملٲیِک آیہِ ییٚلہِ تس آسمٲنی۔ مُبارک تس مٔنٛجِن ما کٲنٛسہِ یٲری، تٔمِس گوٚو مہربان پانے سُہ بٲری۔ توحیٖد خلیٖل دَپان، بہٕ ہسا دِمہٕ 25,000۔ کوٗتاہ دَپان؟ 25,000 دَپان۔ اللہ اکبر۔ شوٗبیا اللہ اکبر۔ خۄداے سُنٛد ناو تھوٚد تہٕ بوٚڑ شوٗبیا؟ شوٗبہِ۔ یِم نہٕ دِن، تِم پٔرِو کم از کم اللہ اکبر۔ کوتاہ دَپان دِمہٕ؟ کُس دِیہِ؟ توحیٖد خلیٖل صٲب۔ پروردگار أمۍ سُنٛد دیُن کر قبوٗل۔ پروردگار أمۍ سُنٛد نذران کر قبوٗل۔ اَمہِ برونٛٹھ اوس یہِ گوٚبُر وَنان حاجی غلام نبی کھانڈے صٲب، نہ، یِمو دَپیو بہٕ دِمہٕ 20,000، 20,000۔ وۄنۍ لیکن گوٚبرن دوٚپ بہٕ دِمہٕ 20,000، 25,000، 25,000۔ بہٕ چھُس انتظامیہس گُزٲرِش کران، تُہۍ تھٲیِو گٲڑۍ ییٚتھس، أسۍ کرو ٹایم فِکٕس۔ کیازِ لُکن ہُنٛد تہِ چھُ پاسہٕ لحاظ کرُن۔ بجے کٔژ؟ 1:25۔ 1:25۔ زیادٕ نہٕ کینٛہہ۔ 1:45 کرو أسۍ اختتام۔ کوتاہ کرو؟ تھکُن گوٚژھُس بہٕ، کیازِ مےٚ پوٚر نہٕ وُنِس تام واز۔ تُہۍ ما تھٔکِو؟ مےٚ چھَنہٕ ترٛیش ضروٗرت کینٛہہ۔ تُہۍ تھٔکزیو نہٕ کینٛہہ۔ 1:45 کرو اختتام، تی یا؟ 1:45 تام رُکزیو تُہۍ انشاءاللہ۔ وٕنکٮ۪ن چھُ لیڈنگ ون خلیل صٲب، خلیل احمد رٲتھر صٲب انشاءاللہ دپان، بہٕ ہسا دِمہٕ 25,000۔ کوٗتاہ دپان؟ 25,000 رۄپیہِ۔ نہ حظ، ییٚتہِ چھُ لٲرِکھ پوٗر، لٲرکی پوٗرِس چھِ پنٕنۍ توٲریٖخ اکھ۔ ییٚتہِ چھےٚ یِمے زٕ گوٚبٕرۍ، باقٕے چھا خُفیہ، باقٕے چھا کم ہمت۔ تُہۍ یِیِو مٲدانِ عملس اندر۔ وٕنکٮ۪ن چھِ ضروٗرت، وٕنکٮ۪ن چھِ ہمتٕچ ضروٗرت، مدتٕچ ضروٗرت۔ کیازِ باخۄدا چھُ یہِ دُنیا ترٛاوُن۔ رۄب سٕنٛدرِ چھِ یِم پونٛسہٕ ییٚتھۍ روزان پتہٕ۔ عمر صٲب دُکاندار 1000 رۄپیہِ، نا؟ عمر دُکاندار صٲب، پروردگار أہنٛزِ دُکاندٲری برکت، حلالس برکت، رب العالمین یِمن دُکاندارن کر برکت، رزقس کرُکھ برکت۔ وٕنکٮ۪ن چھُ توحید صٲب، توحید صٲب، رُت ناو، پوشوُن ناو، پروردگار أنِس یہِ ناو تتہِ تہِ کرٮ۪س تھزر تہٕ بجر عطا۔ توحید صٲب، توحید خلیل رٲتھر صٲب، یہِ دپان بہٕ دِمہٕ 25,000، دپان 25,000 رۄپیہِ دِم، بٕے ہسا دِمہٕ یہِ کٲم انجام انشاءاللہ۔ پروردگارس منٛگو، پروردگارے نذران کرُس قبوٗل۔ ییٚمۍ گوٚبرن ترٛوو، ییٚمۍ کوٚر بٔٹوٕ خٲلی۔ پروردگارا، أمۍ کوٚر سورُے خٲلی۔ پروردگارا، أمۍ سٕنٛدۍ چندٕ بر، أمۍ سٕنٛدٮ۪ن قدمن کر مدد۔ رۄبا، أمۍ سٕنٛدۍ حاجات کر روا۔ پروردگارا، أمۍ سٕنٛدۍ مُشکِل کر حل۔ أمِس ہاو عیالُک بہار۔ رۄبا، یِم گُزریمٕتۍ تِمن مغفرت۔ رب العالمین، ڈکہٕ پوٗرٮ۪ر کرُکھ عطا، رٕژر کرُکھ عطا، خانہٕ کرُس آباد، قدمن کرُس مدد، رٲچھ کرُس، حفاظت کرُس، عزت کرُس عطا۔ وٕنکٮ۪ن چھُ توحید خلیل رٲتھر صٲب 25,000 رۄپیہِ دپان، بہٕ ہسا دِمہٕ 25,000۔ کیٛاہ سا ییٚتہِ چھا زٕے نفر؟ زٕے نفر چھا؟ اکھ چھُ توحید صٲب، بیٚیہِ چھُ کھانڈے صٲب۔ کیٛاہ یِمے زٕ چھا ییٚتہِ؟ اکھ چھا کھٲنٛڈ، بیٚیہِ چھا رٲتھر، بیٚیہِ چھُنہ کانٛہہ ییٚتہِ، بیٚیہِ چھُنہ کانٛہہ ییٚتہِ۔ وٕنکٮ۪ن چھِ ضروٗرت، ییٚتہِ چھُ انسان، وٕنکٮ۪ن چھُ خرچاوُن، وٕنکٮ۪ن چھُ دیُن اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ۔ کیٛازِ أسۍ چھِ زانان یہِ دُنیا چھُ ترٛاوُن۔ یتھ ونن وول ونان، دپان، دُنیا زانتن ناپایدٲری، ادٕ مالہِ پھیریو۔ دُنیا زانتن ناپایدٲری، ادٕ مالہِ پھیریو۔ از یا پگاہ روٗچھو نیری، ادٕ مالہِ پھیریو۔ ییٚلہِ موت چھُ یِوان، ییٚلہِ انسان چھُ نیران، پتہٕ چھُ انسان دپان، واے خرچاوہا، واے خرچاوہا۔ وۄنۍ گوٚو، پتہٕ چھُس نہٕ رٹن وول کانٛہہ آسان۔ 5000 رۄپیہِ بیٚیہِ کُس تام دِوان، ناو کیٛاہ چھُ؟ دپان نامعلوم۔ پروردگار أمۍ سٕنٛدۍ حاجت کر روا، پروردگار أمۍ سٕنٛدۍ مُشکِل کر روا۔ پروردگارا، أسۍ چھِ قرض دار، رۄبا، أسۍ چھِ قرض دار وٕنکٮ۪ن ییٚتھس۔ انتظامیہ چھُ پریشان، دپان قرضُن لرزٕ چھُ، دپان کھوژان چھِ، قرض دار گوٚژھ نہٕ زورٕ ونُن کینٛہہ۔ عرشہِ والہِ آگہٕ، یِمن چھِ آز اُمید، یِمن چھِ آش، یِمے چھِ آز جمع گٔمٕتۍ، یِمن چھِ یِمن باغویُر عوامُک، یِمن چھِ یِمن غٲرت مند لُکن ہٕنٛز پژھ تہٕ یقیٖن۔ مُسلمانو، آز چھُو تۄہہِ دیُن، آز چھُو تۄہہِ خرچاوُن، آز چھُو تۄہہِ دیُن رۄبہٕ سٕنٛدِ رضا خٲطرٕ۔ وٕنکٮ۪ن چھِ أسۍ یہِ حظ یہِ اَتھ چیٖزَس پٮ۪ٹھ توحیٖد خلیٖل رٲتھٕر صٲب، یہِ دَپان، بہٕ دِمہٕ 25,000۔ کوتاہ دِیہِ؟ 25,000۔ 25,000، 27,000۔ اللہ اکبر۔ محمد اشرف بٹ صٲب دَپان، بہٕ دِمہٕ 27,000۔ کوتاہ دَپان؟ 27,000۔ محمد اشرف بٹ صٲب دَپان، بہٕ دِمہٕ 27,000۔ 27,000۔ محمد اشرف بٹ صٲب دَپان، بہٕ دِمہٕ 27,000۔ 27,000۔ پروردگارا، ہاں؟ دَپان، مول موج چھُن گُزریومُت۔ عرشہِ والہِ آغا، مٲلِس ماجہِ کَرُس مغفرت۔ رۄبا، وٕنۍ کَرُس مغفرت۔ لرِ لرِ کَرُس جنت نصیٖب۔ جنت الفردوس کَرُکھ عطا۔ صالح اولاد، نیک اولاد۔ دَپان، نہ حظ مولوی صٲب، بہٕ حظ دِمہٕ، لیکن اجر گوٚژھ میٲنِس مٲلِس ماجہِ تَرُن۔ رب العالمین گوٚژھ میٲنِس مٲلِس ماجہِ مغفرت کرُن۔ یہِ چھُ دپان، یہِ یار میون، دوس میون دپان، بہٕ حظ دِمہٕ 27,000 رۄپیہِ۔ لیکن توحید خلیل صٲب چھُ کھڑا، کھانڈے صٲب چھُ کھڑا، ییٚتہِ چھِ غٲرت مند کھڑا انشاءاللہ۔ توحید صٲب، یہِ حظ کرو، أتھی رُکوا کِنہٕ برونٛہہ پکو انشاءاللہ؟ کیٛاہ چھُ کرُن؟ ؤنِو گوٚبُر۔ ہتہٕ دپان باقٕے، دپان باقٕے تہِ وٕچھو۔ ییٚتہِ چھِ واریاہ چھُپے رُستُم تہِ انشاءاللہ۔ واریاہ چھِ پرٛاران، واریاہ چھِ پرٛاران ٲخری ژِہِس، ٲخری سیکنڈن چھِ واریاہ پرٛاران۔ 28,000، الحمدللہ۔ اللہ اکبر، اللہ اکبر۔ عمر صٲب، توحید خلیل رٲتھٕر صٲب دپان 28,000، 28,000۔ کوتاہ دِیہِ؟ 28,000۔ اگر یِم 500 گٔے، 28، 28 گٔے 56۔ اگر گٔنٛزراوٕنۍ پیٚنو، بینک وٲلۍ سٕے یوت چھُ ؤلۍ ؤلۍ تگان۔ اگر أسۍ گٔنٛزراوو أسۍ ناپھٲہم، اَسہِ چھُ واریاہ ٹایم لگان۔ یہِ پرٛژھِو تٔمِس، یِم زینان چھِ پٮ۪وان۔ وۄنۍ گوٚو پونٛسہٕ گوٚو، ہا؟ 29,000، الحمدللہ۔ محمد اشرف صٲب دپان 29,000، 29,000، الحمدللہ۔ ٹایم تہِ ؤنِو، ہا؟ 30,000، 30,000، 30,000۔ مےٚ چھُ پتہ یِم تھکراین مولوی صٲبس، لاسٹس دِن یِم لچھ لچھ۔ وۄنۍ گوٚو مےٚ تھکراین، وۄنۍ گوٚو مےٚ تہِ دی اجر پروردگار انشاءاللہ۔ تھکنس دی موٚزوٗرۍ، میٖڈیاہس تہِ کرِ رٲچھ پروردگار، یِمن تہِ کرِ قدمن مدد پروردگار، یِمن میانٮ۪ن یارن دوستن، یُس یہِ میٖڈیا یور چھُ یِوان، یِمن تہِ کرِ رٲچھ پروردگار۔ محمد اشرف صٲبن دپیاو، بہٕ دِمہٕ 29,000، لیکن توحید صٲب چھُ ییٚتٮ۪س کھڑا، أمۍ دوٚپ، بہٕ دِمہٕ 30,000۔ یہِ گوٚو غٲرت۔ اتھ چھُ اسلامس اندر گُنجٲیش۔ تامتھ دپہِ، یہِ ما چھُ گۄناہ؟ یہِ چھُنہٕ گۄناہ۔ فاروق اعظمن اوٚن نٮ۪صٕف، صدیق اکبرن اوٚن سورُے۔ 1,000 رۄپیہِ ترٛوو بیٚیہِ کٔمۍ تام، پروردگار أمۍ سُنٛد نذران قبوٗل۔ رۄبا یِمن کر رٲچھ، رۄبا یِمن کر حفاظت، رۄبا یِمن کر قدمن مدد۔ وٕنکٮ۪ن چھُ لیٖڈِنٛگ ون، سُہ گوٚو توحید خلیل رٲتھٕر صٲب، دپان بہٕ دِمہٕ 30,000، 30,000، ہاں؟ الحمدللہ، اگر 5,000-5,000 کھٔسِو، قدمن کرِ ہاو مدد پروردگار، رٲچھ کرِ۔ اشرف صٲب چھُ ییٚتی مےٚ لرِ بِہِتھ، دپان 31,000، 31,000، 35,000۔ الحمدللہ، اللہ تعالیٰ کٔرنس قدمن مدد، رٲچھ کٔرنس پروردگار، حفاظت کٔرنس، عیالُک بہر ہٲوِنس پروردگار۔ اشرف صٲب دپان 35,000، 35,000، 36,000 کُس؟ توحید الخلیل۔ توحید صٲبن ہے ووٚن 1,000، دوٚپُن 36,000، 36,000، 37,000، 37,000، وقت تہِ وٕچھزیو۔ 37,000، 37,000، 37,000، 37,000، الحمدللہ، 37,000۔ محمد اشرف بٹ صٲب، اللہ تعالیٰ کٔرِنس مٲلِس ماجہِ مغفرت، اللہ تعالیٰ کٔرِنس مٲلِس ماجہِ مغفرت۔ اللہ، ہاں؟ دپان ہش ہیوٗر تہِ۔ ہش چھا زندٕ؟ زندے کٔرنس مغفرت پروردگار، زندے کٔرنس مغفرت پروردگار۔ اگر انتظامیہ منت تھایہِ ہا میانہِ خٲطرٕ، تِم انہِ ہن دستار اکھ زٕ، دستار اکھ زٕ انہِ ہن انتظامیہ۔ درٛوگۍ نہ حظ یِن تِم، أنِو دستار اکھ زٕ، أنِو دستار اکھ زٕ۔ ییٚتہِ تۄہہِ یتھ مسجدِ آز تاج پوشی شوٗبہِ، تتہِ شوٗبہِ یِمن کلن تہِ تاج پوشی انشاءاللہ۔ یِمن کلن تہِ کرو دستار بندی انشاءاللہ۔ وٕنکٮ۪ن چھُ اشرف صٲب لیٖڈِنٛگ ون، دپان بہٕ دِمہٕ 37,000۔ کوٗتاہ دِمہٕ؟ وۄنۍ گوٚو توحید صٲب چھُ مےٚ کُن وٕچھان۔ توحید صٲب حظ آمُت 38,000۔ یہِ چھُنہٕ وۄنۍ مےٚ کُن وٕچھان کینٛہہ، یہِ چھُ اِشارن کٲم ہٮ۪وان۔ توحید صٲبن دوٚپ 38,000۔ وۄنۍ گوٚو اشرف صٲب چھُ مےٚ لرِ بِہِتھ، اشرف صٲب چھُ مےٚ لرِ بِہِتھ۔ 40,000، الحمدللہ، الحمدللہ۔ ٹایم تہِ وٕچھزیو، 40,000، 40,000۔ مےٚ ووٚن نا، اَسہِ چھُ قرضہٕ نکھٕ والُن آز۔ اَسہِ چھُ قرضہٕ انشاءاللہ نکھٕ والُن۔ یہِ چھُ غٲرت مند گام۔ یتھ گامس چھُ اللہ تعالیٰ ہن دُنیا تہِ کوٚرمُت آباد، آخرت تہِ کٔرنو آباد۔ پروردگارس منٛگو، پروردگارا، یِمو أسۍ سوت قدمن کرُکھ مدد۔ پروردگارا، رٲچھ کرُکھ، رۄبا، حفاظت کرُکھ۔ پروردگارا، یِم مۄلٕلۍ نوجوان، رۄبا، یِم چھِ بے روزگار۔ رۄبا، یِمن چھے چانہِ رحمتٕچ اُمید۔ رۄبا، یِمن چھے چانہِ مغفرتٕچ اُمید۔ رۄبا، یِم کرُکھ پننہِ دربار مالا مال۔ رۄبا، یِمن کر یٲری۔ رۄبا، یِم چھی سادن وٲلۍ۔ رۄبا، یِم چھی کامہِ دۄہ دِنہٕ وٲلۍ۔ رۄبا، یِمو اَسہِ سوت، رۄبا، یِہنٛدٮ۪ن قدمن مدد۔ انتظامیہ کرُن آباد۔ وٕنکٮ۪ن چھُ کوتاہ ووت؟ 40,000، 41,000۔ عمر خلیل صٲب چھُ، توحید خلیل صٲب چھُ، 41,000، 41,000، 41,000۔ یہِ چھُ دوٚیِم نفر آسان، أمِس چھا آسان پتہٕ یِم پونٛسہٕ دِنۍ؟ 10 پونٛسہٕ۔ سارنٕے، سارنٕے۔ دۄشوٕنی، پانٛژھ چھِ دِنۍ۔ مےٚ ووٚن ییٚمۍ ترٛٲو دۄنوٕنی۔ 41,000۔ 41,000 دِژ خلیل صٲبن۔ ییٚمِس توحیٖد خلیل صٲب۔ 43,000۔ 43,000۔ پروردگارا، یہِ کَرُکھ قبوٗل۔ رب العالمیٖنہ۔ محمد رجب چھُ۔ محمد رجب صٲب چھُ کتہِ تھَس تام، میون یار چھُ کتہِ تام خاموش۔ اللہ تعالیٰ کٔرنو عزتس ہُرٮ۪ر، رب کٔرنو قدمن مدد، رب کٔرنو رٲچھ، رب العالمین کٔرنو دُنیا آباد۔ وٕنکٮ۪ن چھِ رب العالمینس منٛگو، وٕنکٮ۪ن وٲتۍ أسۍ کوٚتتھس؟ 43,000 محمد اشرف۔ 43,000 دِنۍ محمد اشرف صٲب۔ یہِ چھُ ییٚتہِ کُے حظ، یہِ زٲنِوُن تُہۍ انشاءاللہ۔ اہن حظ۔ یہِ زٲنِوُن۔ کیازِ ییٚمِس ہمساے زانن، تٔمِس چھُ ہُتہِ زانان انشاءاللہ۔ اللہ تعالیٰ کٔرِن اہنٛدٮ۪ن قدمن مدد۔ 43,000 رۄپیہِ چھِ وٕنکٮ۪ن بوٗلۍ۔ 43,000 رۄپیہِ چھِ وٕنکٮ۪ن۔ یہِ چھُ محمد اشرف صٲب دپان، رب العالمینس منٛگو، ربا أمۍ سُنٛد دیُن کر قبوٗل۔ أمِس چھُ سۭتۍ سۭتۍ پکان وٕنکٮ۪ن توحیٖد خلیل رٲتھٕر صٲب، یِم زن 41,000 چھِ۔ ٹایم کوٚت ووت؟ 4 مِنٹ چھا؟ دپان 4 مِنٹ چھِ۔ نہ، دوٗنہٕ چھُ۔ نہ، 9 مِنٹ۔ وقتس کٔرِو قدر، کیازِ 1 مِنٹ چھُ سانہِ خٲطرٕ فٲیدٕ منٛد۔ أکِس مِنٹس اگر 2,000 ہُرٮ۪ن، یہِ چھا کم کینٛہہ؟ گوٚو اکھ قرض دار، یِم گٔے ژور ٹھیلہٕ سیٖمنٹ۔ پروردگارس منٛگو، باقٕے کٔرِو تُہۍ کٲم، باقٕے تھٲیِو تُہۍ دیُن جٲری۔ مثلاً ہتیُن، 200۔ اللہ تعالیٰ ہس کۄس ادا آسہِ آمٕژ پسنٛد، ییٚمۍ یہِ گوٚبُر وٕنۍ ییٚتھس پنُن بٔٹوٕ کوٚر واللہ خٲلی۔ حتیٰ کہ یہِ چھُ غٲرت، یہِ چھُ غٲرت۔ اکھ گوٚو ونُن، فیٲضی دیُن، خرچاوُن، بیٛاکھ گوٚو پٔزۍ پٲٹھۍ کوٚر أمۍ بٔٹوٕ خٲلی اَسہِ تھی۔ اے رٲچھ کرن والہِ پروردگار، اے یٲری کرن والہِ پروردگار، اہنٛدٮ۪ن قدمن کر مدد۔ ربا أمِس کر رٲچھ، ربا أمِس کر حفاظت، أمِس کر عزت عطا۔ مےٚ باسان 8 مِنٹ آسن، 8 مِنٹ آسن۔ وٕنکٮ۪ن کُس چھُ اَسہِ؟ محمد اشرف صٲب چھُ 43,000۔ محمد اشرف 43,000۔ کھانڈے صٲب کتہِ چھُ؟ کھانڈے صٲب کتہِ؟ بیٚیہِ چھُنہ کانٛہہ لولہٕ وول، غٲرت مند، یِمن اللہ تعالیٰ ہن یٲری کٔرمٕژ؟ باخۄدا چھُو یہِ، تُہۍ چھو پاے؟ اچھا، اللہ تعالیٰ کٔرِن۔ تُہۍ چھو پاے، ییٚلہِ انسان مران، اگر امہِ ساتہٕ پتہٕ دپن نا، واے، وۄنۍ دِمہٕ ہا بہٕ سٲری یِم پونٛسہٕ، پتہٕ نہٕ لگن یِم کُنی۔ دانا گوٚو سُہ یُس پننہِ زِندٕ زُوے دی، پننہِ اتھٕ دی انشاءاللہ۔ باخۄدا چھُ وٕنکٮ۪ن فٲیدٕ، وٕنکٮ۪ن چھُ فٲیدٕ، وٕنکٮ۪ن چھُ فٲیدٕ۔ یتھ فٲیدس تہٕ یتھ وقتس تُلِو فٲیدٕ۔ وٕنکٮ۪ن چھُ مۄلُل وقت، وٕنکٮ۪ن چھُ رُت وقت، وٕنکٮ۪ن چھُ خرچاونُک موقعہٕ۔ وٕنکٮ۪ن چھُ انشاءاللہ، أسۍ چھِ وٕنکٮ۪ن، اشرف صٲب چھُ، أمِس چھُ یہِ، أمِس چھُ وٕنکٮ۪ن یتھ أسۍ ونان چھِ تاج پوشی، کٲشِر پٲٹھۍ چھِ أسۍ ونان پرٛنٛگ۔ پرٛنٛگس تہٕ اشرف صٲبس چھُ پانہٕ ؤنۍ رٲبطہٕ۔ أمِس چھُ روے أتھۍ کُن۔ یہِ چھُ گۄڈَے بِہِتھ اَتھ نزدیٖک۔ یہِ چھُ گرے آمُت مشورٕ کٔرِتھ، یہِ گژھِ، تہِ گژھِ، یہِ چھُ مےٚ کھالُن۔ سُے گوٚو نا، یہِ گوٚو نا آسُن۔ یہِ چھُ آمُت مشورٕ کٔرِتھ۔ یہِ بیوٗٹھ پرٛنٛگس نزدیٖک۔ دوٚپنس، نا، بٕے کھالَتھ۔ بہٕ تہِ مانہٕ نہٕ آز کینٛہہ۔ اللہ تعالیٰ ہس منٛگو، پروردگارا، یِم وٕنکٮ۪ن یِم دِوان چھِ، یِمو یہِ دیُن، رب العالمیٖن یِہِنٛدۍ حاجات کر روا۔ وٕنکٮ۪ن چھِ کٔژ مِنٹ چھِ؟ 39۔ وۄنۍ چھِ ٹوٹل 6 مِنٹ۔ آز چھُ کمپیوٹر دور، آز گٔے سیکنڈن تہِ انشاءاللہ پرسان۔ ٹوٹل چھِ وۄنۍ یہِ حظ یہِ 6 مِنٹ۔ 6 مِنٹن چھُ وٕچھُن، توحیٖد صٲب تہِ چھُ کران مشورٕ، اشرف صٲب چھُ مےٚ لرِ بِہِتھ انشاءاللہ۔ یہِ حظ یہِ وٕنکٮ۪ن چھُ کوٚت ووت؟ 43,000۔ اشرف صٲبن دوٚپ، بہٕ دِمہٕ 43,000۔ 45,000، الحمدللہ۔ اللہ اکبر، اللہ اکبر۔ یہِ حظ یہِ توحیٖد صٲب دپان، توحیٖد خلیل رٲتھٕر صٲب دپان، بہٕ دِمہٕ 45,000۔ کوٗتاہ دِمہٕ؟ 45,000۔ أڑِس لچھس کوتاہ چھُ پرٕ؟ 5,000۔ اشرف صٲب، ژٕ بیٚہہ حظ، ژٕ بیٚہہ حظ، ژٕ بیٚہہ حظ، چون بِہُن حظ چھُ ضروٗری۔ أڑِس لچھس چھُ 5,000 پرٕ۔ أڑِس لچھس چھُ اشرف صٲب 5,000 پرٕ۔ کوتاہ چھُس پرٕ؟ أڑِس لچھس چھِ 5,000 پرٕ۔ بہٕ وَنہٕ پتہٕ اوٚڑ لچھ۔ وۄنۍ چھُ، وٕنکٮ۪ن چھُ 45,000۔ 45,000 دِتۍ توحیٖد صٲبن۔ 45,000 دِتۍ توحیٖد صٲبن تہٕ اشرف صٲب رُکیو 43,000 پٮ۪ٹھ۔ اشرف صٲب رُکیو 43,000 پٮ۪ٹھ۔ صدر تحصیل تہِ آے، الحمدللہ۔ اللہ تعالیٰ کٔرِن یِہُنٛد یُن قبوٗل۔ رۄب کٔرِن یِمن قدمن مدد، رۄب کٔرِن یِمن رٲچھ، رۄب کٔرِنکھ حفاظت انشاءاللہ۔ وٕنکٮ۪ن چھُ توحیٖد خلیل رٲتھٕر صٲب، یِم دپان، بہٕ دِمہٕ 45,000 رۄپیہِ۔ کوٗتاہ دِمہٕ؟ 45,000۔ 46,000۔ 46,000۔ مےٚ وَنیٛاو نا، اشرف صٲب چھُ آمُت پختہٕ ارادٕ کٔرِتھ۔ یہِ تھۄکراے مولویَس، دیُن چھُ أمِس واریاہ کینٛہہ، دیُن چھُ أمِس واریاہ کینٛہہ۔ وۄنۍ گوٚو، مےٚ دی تھکنس موٚزوٗرۍ پروردگار، تُہۍ دیٖوٕ تماشہٕ وٕچھنس موٚزوٗرۍ پروردگار، انشاءاللہ۔ یہِ چھُ خٲرس آز، أسۍ چھِ خٲرچہِ مجلس اندر۔ وٕنکٮ۪ن چھُ وۄنۍ اشرف صٲب دپان، بہٕ دِمہٕ 46,000۔ کوٗتاہ دی؟ اشرف صٲب دی 46,000۔ دستار أنۍوا؟ دستار أنۍ، کِتھۍ أنۍ؟ سفید، سفید۔ شاباش، شاباش، دستار أنۍ۔ دستار چھِنہ یِمن گنٛڈٕنۍ انشاءاللہ۔ یِمن چھِ دۄشوٕنی دستار گنٛڈٕنۍ۔ یِم گٔے 46,000۔ کوٗتاہ گوٚو؟ ٹایم کوٗتاہ حظ گوٚو حٲج صٲب؟ 3 منٹ۔ دپان 3 منٹ چھِ۔ بیٛاکھ صاحب چھُ 1000 دِوان۔ پروردگار کٔرِنَس نذران قبوٗل۔ ییٚلہِ یہِ ساس چھُنہ آسان، وۄنۍ چھَنہٕ أچھٕے وۄتھان اُکُن۔ کیٛازِ؟ یَپٲرۍ چھُنہ 46,000۔ اہن حظ، کَتہِ 46 تہٕ کَتہِ، یہِ چھِ اِنسٲنی فطرت۔ یہِ نہ حظ چھِ کمزوری۔ کٔمِس؟ کٔمِس؟ ہاکھرس سۭتۍ دِمو بوٗلۍ پتہٕ، سۄ کٔرِو تُہۍ پتہٕ۔ تٔمِس اَنو کسٲے أسۍ۔ ٹینشن۔ کوتاہ حظ گوٚو ٹایم؟ 1 بجے 41 منٹ۔ کوتاہ گوٚو؟ 4 منٹ۔ یِم چھِ 4 منٹ، مۄلٕلۍ 4 منٹ۔ توحیٖد صٲب، کوٚت حظ ووتُکھ ژٕ؟ توحیٖد کوٚت ووت؟ 46 چھا توحیٖد صٲب؟ توحیٖد صٲب 46۔ اشرف صٲب 46۔ اشرف صٲب چھا 46؟ اشرف صٲب، ژٕ تہِ ووت حظ تھوٚد۔ اشرف صٲب چھُ مشورٕ کران۔ دپان چھُکھ مشورٕ چھُس۔ الحمدللہ، اللہ اکبر۔ محمد خلیل صٲب دپان 50,000۔ مےٚ وَنیٛاو نا، ییٚتہِ چھِ چھُپے رُستُم واریاہ۔ 1.5 لچھ۔ کوتاہ؟ دستار ہُرراو حظ بیٛاکھ۔ دستار اَن حظ بیٛاکھ تِژھ کالس۔ اَن حظ تِژھ کالس دستار۔ تَس دستار پونٛسہٕ ہیٚتۍ پَتہٕ مولوی نِنۍ۔ اَن حظ۔ کوتاہ گوٚو؟ حاجی محمد رجب صٲب، کوتاہ ووٚنُن؟ 50,000۔ کوتاہ ووٚنُن؟ 1.5 لچھ رۄپیہِ۔ کوتاہ؟ 1.5 لچھ رۄپیہِ۔ 1.5 لچھ رۄپیہِ۔ مُسلمانن کپٲرۍ چھِ پونٛسہٕ یِوان؟ میٖڈیا چھُ ییٚتہِ تھس، بہٕ چھُس اَمی وَنان۔ میٖڈیا تھرٛوٗ واتہِ کتھ ہر کُنہِ جایہِ انشاءاللہ۔ اَسہِ چھِنہٕ ہورٕ یورٕ پونٛسہٕ واتان، أسۍ چھِ یہِ چندٕ منٛز کڑان، یِم تعمیٖر چھِ کران۔ وَن حظ ٹایم، 1 بجے 43 منٹ۔ 1 بجے 43 منٹ۔ وٕنکٮ۪ن چھُ بوٗلۍ حاجی محمد رجب صٲب، 50,000۔ کوتاہ؟ 50,000۔ وَن حظ کٔژ منٹ؟ 2 منٹ۔ 2 منٹ۔ محمد، ہا؟ 51۔ 51۔ 51۔ لیکھ حظ محمد اشرف 51۔ 51۔ وۄنۍ وۄتھٕ بہٕ تھوٚد یِمن أکِس دۄن مِنٹن۔ 51۔ کوتاہ؟ 51۔ 60,000۔ اللہ اکبر۔ اللہ اکبر۔ 60,000۔ کوتاہ؟ محمد رجبس چھِ پَے مولوی گژھِ نہٕ زیادٕ تھۄکراوُن کینٛہہ۔ أمۍ تُج کُنی ووٹ۔ کوتاہ ووٚنُن؟ 60,000۔ کوتاہ ووٚنُن؟ وۄنۍ چھُ ژےٚ زارٕ پار کران، وۄنۍ دیُت لچھ، اَسہِ کر تہٕ آزاد۔ آزاد کری پروردگار، قدمن کری مدد، رٲچھ کری، عیالس کری حفاظت، قدمن کری دُنیا کوٚرمُت چھُنہٕ، آخرت کری آباد پروردگار۔ وۄنۍ کوتاہ چھُ بوٗلۍ؟ 60,000۔ 60,000۔ 1 منٹ چھُ۔ ہاں؟ 61,000۔ 61,000۔ اللہ اکبر، اللہ اکبر۔ 1 لچھ رۄپیہِ دی محترم و مکرم گرامی قدر محمد رجب صٲب۔ پروردگار أمۍ سُنٛد نذرانہٕ کر قبوٗل، پروردگار أمۍ سٕنٛدۍ حاجات کر روا، پروردگار أمۍ سٕنٛدۍ مُشکِل کر حل، رب أمۍ سُنٛد دیُن کر قبوٗل، رب أمۍ سُنٛد دُنیا کر آباد، رب أمۍ سُنٛد دُنیا کر آباد، أہنٛدٮ۪ن قدمن کر مدد، رب أمِس کر حفاظت، رب أمِس کر رٲچھ، رب أمۍ سُنٛد دیُن کر قبوٗل، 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 أمۍ سُنٛد دیُن کر قبوٗل۔ محترم و مکرم محمد رجب صٲب دپان، بہٕ دِمہٕ 1 لچھ رۄپیہِ۔ ٹایم مۄکلیو حظ۔ بس حظ گوٚو، ٹایم گوٚو۔ تُہۍ چھِو حظ کینٛہہ؟ دپان 1 لچھ رۄپیہِ۔ اللہ اکبر۔ بہٕ چھُس وۄنۍ صدرِ محترمس کران گُزٲرِش، محمد رجب صٲب یِن یوٚتتھس، گۄڈٕ کرو أسۍ یِمن دستار بندی، پتہٕ تُلن یِم پننیو اتھو اور یہِ تاج پوشی تہِ کرن یتھ مسجد انشاءاللہ۔ یِمن یِن توحیٖد صٲب تہِ سۭتۍ، یِمن یِن محمد اشرف تہِ سۭتۍ انشاءاللہ۔ یِمن سارنٕے کرن یِم عزت افزٲیی۔ رب العالمینس منگو، ربا یِہُنٛد دیُن کر قبوٗل، ربا یِہُنٛد یہِ نذران کر قبوٗل، ربا یِہِنٛدۍ حاجات کر روا، ربا یِہِنٛدۍ مُشکِل کر حل، ربا یِہِنٛدۍ مسٲیِل کر حل، رب العالمین یِہُنٛد دُنیا کر آباد۔ بہٕ چھُس کران گُزٲرِش صدر صٲبس، یِم کرن محمد رجب صٲبس دستار بندی پننیو اتھو انشاءاللہ، بیٚیہِ کرن توحید صٲبس تہِ، بیٚیہِ کرن اشرف صٲبس تہِ انشاءاللہ۔ رب العالمین کٔرنکھ ییٚتہِ تہِ تھٲینکھ عزتُک دستار، تتہِ تہِ تھٲینکھ عزتُک دستار، ییٚتہِ تہِ چھُنکھ عزت عطا کوٚرمُت، تتہِ تہِ کٔرنکھ عزت عطا پروردگار۔ رب العالمین کٔرنکھ دُنیا تہِ آباد، رب کٔرنکھ آخرت آباد، رب کٔرنکھ رحم و کرم۔ چونکہ یۄس وٕنکیٚن ییٚتس وۄنۍ یِمو صاحبو ییٚتس یہِ حظ یتھ اندر حصہٕ نیوٗ، یتھ اندر چھُ محمد رجب صٲب 1 لچھ رۄپیہِ، محمد اشرف صٲب 61,000، 61,000 رۄپیہِ، توحید صٲب 45,000 رۄپیہِ، بیٚیہِ اوس کھانڈے صٲب، کھانڈے صٲبن دیُت اسہِ یہِ حظ یہِ 20,000 رۄپیہِ، بیٚیہِ دِژ میٲنۍ أکۍ یارن۔ دپان حظ، یہِ ہکھُر تہِ کٕنون ییٚتھٕے، وۄنۍ گوٚو اتھ گژھن آسٕنۍ کسٲے۔ تٔمۍ سٕنٛز بوٗلۍ چھِ 20,000 رۄپیہِ ہکھرسٕے۔ 20,000 رۄپیہِ۔ دپان مےٚ حظ دِتۍ ہکھرسٕے 20,000۔ 20,000 دی کانٛہہ تٔمۍ سٕے دِمہٕ۔ آ، وۄنۍ چھُ وٕچھُن اتھ أمِس ہٮ۪ن کسٲے۔ اسہِ ما چھُ پتہٕ، اگر کرو یہِ کٔرِون، اجتماع کٔرِو، ذبح کٔرِون، أسۍ یِمو واز پرنہِ۔ تہٕ یہِ حظ یہِ چھُنہ، اللہ تعالیٰ کٔرِنو دُنیا آباد، آخرت۔ ول حظ، محمد رجب صٲب، یوٚتتھس أنۍتو تشریف، اللہ تعالیٰ دِنو عزت، رب العالمین کٔرنو عزت عطا، رب کٔرنو قدمن مدد۔ اللہ اکبر، اللہ اکبر، اللہ اکبر۔ اللہ تعالیٰ پوشنٲیِن یِتھٮ۪ن انسانن ہُنٛد سایہِ، رب العالمین کٔرِن یِمن رٲچھ، رب کٔرِنکھ دُنیا آباد۔ صدر صٲب، گنڈس بسم اللہ کٔرِتھ گۄڈٕ رجب صٲبس انشاءاللہ، کران شروعات رجب صٲبس انشاءاللہ، میڈیا تہِ کرِ انشاءاللہ، کیازِ یہِ چھِ عزت افزٲیی۔ ؤلِو یوٚتھس انشاءاللہ محترم محمد رجب صٲبس انشاءاللہ کٔرِو شروعات انشاءاللہ۔ اللہ تعالیٰ کٔرِنو دُنیا۔ اللہ اکبر، اللہ اکبر۔ رب العالمین کٔرنس قدمن مدد، رب کٔرنس رٲچھ، رب کٔرنس حفاظت، رب کٔرِو حظ بسم اللہ۔ کٔرِو حظ، سۭتۍ دِیِو حظ أمِس، سۭتۍ دِیِو حظ أمِس بسم اللہ۔ یہِ چھِ عزت افزٲیی، اللہ تعالیٰ کٔرنس تتہِ تہِ عزت افزٲیی، رب العالمین کٔرنس تتہِ تہِ عزت، رب العالمین چٲنِس حوضِ کوثرٕچ ترٛیش، ییٚتہِ تھٲینس عیالُک بہار، یِم اتھ خاندانس اندر گُزریمٕتۍ، تِمن سارنٕے کٔرِن مغفرت پروردگار، لرِ لرِ کٔرنکھ جنت نصیب، جنت الفردوس کٔرنس عطا رب العالمین سانٮ۪ن موتاہن سان۔ رب العالمینس منگو، ربا، یِم یتھ گامس اندر گُزریمٕتۍ، امہِ پتہٕ چھُس بہٕ گُزٲرِش کران، امہِ پتہٕ انن محترم اشرف صٲب تہِ تشریف انشاءاللہ۔ ؤلِو اشرف صٲب، اللہ تعالیٰ کٔرنی قدمن مدد، رب کٔرنی ژےٚ تہِ دیُن قبوٗل۔ رب العالمینس منگو، ربا، أمِس چھُ مول موج گُزریومُت، ربا، تِمن کرُس مغفرت۔ رب العالمین یہِ بناوُن صالح اولاد۔ رب العالمینس کرو زارپار، وقل رب ارحمہما کما ربیانی صغیرا۔ ربا، تِمن کرُس مغفرت، لرِ لرِ کرُس جنت نصیب، جنت الفردوس کرُس عطا۔ محمد اشرف صٲبن دِتۍ 61,000 انشاءاللہ، 61,000 دِتۍ اشرف صٲبن، انشاءاللہ دِیہِ اتھ بیٚیہِ ہن تہِ یہِ۔ یہِ تھایہِ نہٕ کھوٚنٛڈ پھوٚٹ حساب کینٛہہ، مےٚ چھُ پتہ، یہِ تھایہِ اتھ بیٚیہِ ہن تہِ سۭتۍ انشاءاللہ۔ وۄنۍ ونہٕ ہا بہٕ ییٚتھٕے، وۄنۍ گوٚو مےٚ چھُ باسان اشرف صٲب تھایہِ اتھ بیٚیہِ 9,000 سۭتۍ، یِم بنن 70,000۔ اشرف صٲب لیکھوا 70,000؟ اشرف صٲب لیکھوا 70,000؟ 70,000 لیکھوا؟ ہاں؟ لیکھوا؟ وۄنۍ ووٚن مولوی صٲبن۔ دپان، اچھا، 61,000۔ چلو، اللہ تعالیٰ کٔرِنو قبوٗل۔ وۄنۍ یی توحیٖد صٲب، أمۍ دِتۍ 45,000۔ پروردگار کٔرنس قبوٗل۔ رب العالمین ہٲنس، رب العالمین کٔرنس مٲلِس ماجہِ ہُنٛد سایہِ پوشنٲنس۔ رب کٔرِن أمۍ سُنٛد یہِ نذران قبوٗل۔ رب العالمین کٔرنس رحم و کرم، رٲچھ کٔرنس رب العالمین، حفاظت کٔرنس رب العالمین، کٔرِن أمۍ سُنٛد دُنیا آباد۔ رب العالمین کٔرنس رحم و کرم، رٲچھ کٔرنس رب العالمین، رب العالمین کٔرنس حفاظت۔ بیٚیہِ ترٛٲے کٔمۍ تام 500 رۄپیہِ، رب العالمین کٔرنس یہِ نذران قبوٗل۔ بیٚیہِ دِتۍ اَسہِ یہِ حظ یہِ کھانڈے صٲبن دِتۍ 20,000 رۄپیہِ۔ اللہ تعالیٰ ہس منٛگو، ربا، أمِس تہِ گٔنٛڈۍ عزتُک دستار، ربا، أمِس تہِ گٔنٛڈۍ عزتُک دستار۔ بہٕ چھُس وۄنۍ محترم محمد رجب صٲبس گُزٲرِش کران، سُہ تُلہِ پننیو اتھو یہِ تھوٚد، یہِ حظ یہِ پننیو اتھو تہٕ یہِ واتنایہِ، کتھ چھُ واتناوُن۔ وۄستہٕ کار آسن، أمِس سۭتۍ توحیٖد صٲب تہِ، أمِس سۭتۍ اشرف صٲب تہِ، سٲری صاحب گژھن أمِس سۭتۍ۔ رب العالمین کٔرنو تُہُنٛد دیُن قبوٗل، یور یُن قبوٗل، رب کٔرنو رٲچھ۔ وآخر دعوانا أن الحمد لله۔